حال حالسٕے منٛز یُس دوٚیِم بیٹھک گٔیہِ جنیواہَس منٛز دۄن فریقن درمیان، امریکہس تہٕ ایرانس درمیان، یتھ منٛز ایرانٕکۍ مُدعا یِمے روٗدۍ ٲخرس پٮ۪ٹھ، ییٚلہِ کہِ زن فریقِ دوٚیِم امریکہ اوس یِہوٚے ونان کہِ تۄہہِ ہسا چھُو یُس یہِ ایٹمی پروگرام چھُ، یہِ چھُو تۄہہِ رُکاوُن، میزائل چھُ زیٖرو کرُن، میزائل پروگرام، اور یِمن ہُنٛد رینج چھُ کم کرُن۔ یِم آیہِ واریاہ کینٛہہ سوالات کرنہٕ۔ اتھ منٛز ووٚن ساروی کھۄتہٕ مطلبٕچ کتھ امام سٕنٛدِ زبٲنۍ آسہِ ؤنمٕژ وزیر خارجہ جناب عباس عراقچی صٲبن۔ تِمو فرموو یِہوٚے واپس، دوٚپنکھ، أسۍ چھِنہٕ آمٕتۍ کھسنہٕ کہِ وجہ سۭتۍ، أسۍ چھِنہٕ ڈر گوٚمُت سوار کینٛہہ کہِ امہِ وجہ سۭتۍ چھِ أسۍ تۄہہِ نِش برونٛہہ کُن آمٕتۍ، کیونکہ اَسہِ چھُ حجت خدایَن بحیثیت نُمٲیندٕ بنٲیِتھ، یِتھ پٲٹھۍ مسلم بن عقیل آو نُمٲیندٕ بنٲیِتھ تُہُنٛد، یِتھے پٲٹھۍ چھِ أسۍ نُمٲیندٕ بنٲیِتھ۔ یہِ اَسہِ امام سُنٛد فرمان چھُ، تہِ چھُ اَسہِ۔ تتھ منٛز کوٚر تِمو اَکُے لفظ استعمال، دوٚپُکھ، بس یُس تُہۍ ونان چھِو، ییٖتۍ مُطالبات چھِو برونٛٹھ کُن انان، أمِس کِس مُقابلس منٛز چھِ أسۍ أکِس چیٖزس مانان، بیٛاکھ چیٖز چھُ ضروٗری مانُن، اور اکھ چیٖز چھُ تُہنٛدِ خوشی باپتھ، مگر تتھ چھِ شرٲیِط۔ سُہ گۄڈٕنیُک چیٖز چھُ یہِ کہِ أسۍ ہسا کرو یوریٖنیمس منٛز یُس افزوٗدگی چھِ چلان، تتھ منٛز کرو أسۍ تھوڑا بہت لِمِٹ کم۔ تمیُک لِمِٹ کرو أسۍ کم، تِکیازِ تۄہہِ گژھو تمہِ سۭتۍ دِلس تسکیٖن ہیوٗ۔ مگر یہِ تسکیٖن دِمو نہٕ أسۍ خٲلی کِہیٖنۍ۔ اتھ مُقابلس منٛز گژھن ایرانچہِ تمام پابندی برطرف یِنہِ کرنہٕ۔ صلوات سوٗزتو بر محمد۔ ایرانس پٮ۪ٹھ یِم پابندی، مٲلی پابندی یا تجارت یۄس امپورٹ ایکسپورٹ چھِ آسان، تتھ پٮ۪ٹھ پابندی، یِمن تمام پابندین کٔرِو برطرف۔ اتھ مُقابلس منٛز کرو أسۍ یوریٖنیمُک یہِ اکھ حصہٕ یُس تُہۍ ونان چھِو، یُس اتھ منٛز کتھ باتھِ منٛز شٲمِل چھُ، اتھ ہسا کرو أسۍ کمی۔ اور دوٚیِم چیٖز چھُ کہِ أسۍ چھُ ووٚنمُت گۄڈے امامن، ایٹم بم چھُ بناوُن حرام، أسۍ ہٮ۪کو نہٕ سُہ زٕہٕنۍ بنٲیِتھ کِہیٖنۍ۔ یِتھ پٲٹھۍ ییٚمہِ ساتہٕ گُفت و شنید گٔیہِ، اکھ گُفت و شنیدس چھِ ونان، بظٲہِر چھُ ونان میٖڈیا، یہِ ہسا چھُ وُنہِ جٲری، وُنہِ چھُنہٕ اصلٕے گوٚو، جٲری گژھِ گُفتگوٗ روزُن۔ یہِ گُفتگوٗ چھُ فی الحال، یہِ مۄکلیو نہٕ کِہیٖنۍ، اتھ پٮ۪ٹھ چھُ ہورٕ تہِ کتھ باتھ چلان۔ مگر ییٚمہِ ساتہٕ یہِ گُفتگوٗ مۄکلیو، أتھۍ سۭتۍ گٔیہِ امریکہس منٛز کابینہ ہٕنٛز میٖٹِنٛگ، یتھ منٛز تِمو یہِ پاس کوٚر کہِ أسۍ ہسا کرو ایرانس پٮ۪ٹھ حملہٕ۔ ایرانس پٮ۪ٹھ کیٛاہ حملہٕ کرو أسۍ؟ أسۍ ہسا گژھِ، یہِ چھُ ٹرمپ بدکار سٕنٛدۍ الفاظ، ایرانس پٮ۪ٹھ ہسا ییٚمہِ ساتہٕ أسۍ حملہٕ کرو، رہبر ہسا گژھِ یُن مارنہٕ، رہبر گژھِ شہیٖد یُن کرنہٕ۔ یُس صدرِ ایران چھُ، سُہ گژھِ یُن شہیٖد کرنہٕ۔ یا یِم تہِ، یۄس تہِ وزارت چھِ، سۄ گژھِ سٲرٕے ختم یِنۍ کرنہٕ۔ تیوٗت ہسا گژھِ یُن کرنہٕ یِمن پٮ۪ٹھ حملہٕ، یِہنٛدِ شہادتو پتہٕ گژھِ تیٖتۍ بم یِنۍ برساونہٕ کہِ عوام ہسا گژھِ یُن زبردستی سڑکن پٮ۪ٹھ کرنہٕ، تاکہِ سُہ کرِ تتہِ رجیٖم چینج، یعنی تِہنٛز حکوٗمتُک اصوٗل کرِ چینج۔ ییٚمہِ ساتہٕ یہِ کتھ وٲژ رہبر معظمس تام، رہبر معظمن فرموو واپس اکُے لفظ، فرموو تِمو واپس، دوٚپنکھ، یِمن یُس ژٕ ونان چھُکھ کہِ سون فوج چھُ طاقتس منٛز، سون بحری بل چھِ ہاے پاور، یِم ہٮ۪کن کُنہِ تہِ وقتہٕ، اتھ مُقابلس منٛز ہٮ۪کہِ نہٕ کٕہٕنۍ تہِ استقامت کٔرِتھ کِہیٖنۍ۔ یُس یہِ ونان چھُکھ کہِ اسہِ منٛز ہا چھُ واریاہ طاقت، أسۍ چھِ پاورفُل، سُپر پاور چھِ أسۍ، مگر کُنہِ ساتہٕ چھُ لۄکُٹ ہتھیارا اکھ تیُتھ آسان۔ واللہ، رہبر معظم چھِ کران برابر تِمے الفاظ استعمال یِم عبدالمطلبن کٔرۍ خانہ کعبس برونٛہہ کنہِ الفاظ استعمال۔ یُس کُنہِ ساتہٕ ہیٚکہِ یہِ تہِ ثٲبت گٔژھِتھ، یتھ تُہۍ لۄکُٹ ہتھیار چھِو سمجھان، سُہ ہتھیار کرِ تُہنٛدِس پاورس ملیا مےٚ۔ تُہُنٛد سورُے پاور گِرایہِ، سُہ کریو تۄہہِ زٔمیٖن دود۔ تُہنٛدٮ۪ن ظٲلِم فوجیَن ہٕنٛزٕ قبرٕ چھِ تیار کٔرِتھ تمام جاین پٮ۪ٹھ، تمام بیسن پٮ۪ٹھ۔ تُہۍ ہسا تُلِو بوٚڑ بارٕ نۄقصان۔ اور یِم تۄہہِ یہِ بحری بیٹ چھو أنٛدۍ پٔکۍ تھٲومٕژ، مُمکِن چھُ یِم لۄکٕٹۍ ہتھیار کرن تِمن غرقِ دریا اور دُنیاہٕکہِ خٲطرٕ روزِ اکھ بوٚڑ بارٕ عبرتناک واقعہ أزیُک یہِ جنگ۔ یہِ چھُ رہبر معظم واپس فرمان۔ تِہنٛدِ صحت و سلامتی خٲطرٕ بآوازِ بلند اکھ صلوات۔